اَتہِ پٮ۪ٹھ کھۄنہٕ وَٹ پٮ۪ٹھ تا ٹیٚنٛڈٮ۪ن تام چھَلُن چھُ واجب۔ اما دَپان کھۄنہٕ وَٹ ہیوٚر کم از کم اکھ مۄٹھ، یہِ تہِ گژھِ یُن چھَلنہٕ۔ کیٛازِ؟ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خوش آمدید تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ بیٚیِس أکِس نٔیِس درسَس منٛز۔ یِتھ کٔنۍ زَن پَتھ کُنَتھ تۄہہِ بوٗزوٕ کہِ کَتھ ٲس چَلان مقدمات نماز، مقارنات نماز، مبطلات نماز۔ اَسہِ وَنیٛاو یِم ترٛےٚ برنامہٕ، کٔرۍ اَسہِ پَتھ کُنَتھ عرض کہِ یِم ترٛےٚ برنامہٕ کیٛاہ چھِ۔ وۄنۍ چھِ ییٚتنَس کَتھ، یِمَے چھِ اَسہِ، یِہوٚے نماز ہُنٛد بحث چھُ اَسہِ برٛونٛہہ کُن پَکناوُن۔ ولی گۄڈٕنِچ کَتھ یۄس اَسہِ وۄنۍ مقدمات نماز، تِم چیٖز یِم اَسہِ نمازِ برونٛٹھ یِمَن ہُنٛد خیال اَسہِ تھاوُن چھُ، یِم اَسہِ نمازِ برونٛٹھ سونٛچٕنۍ چھِ، یِمَن ہُنٛد خیال اَسہِ، یِمَن کُن دِقت اَسہِ نمازِ برونٛٹھ کَرٕنۍ چھِ۔ یِمو منٛز گۄڈٕنِچ کَتھ یۄس أسۍ وٕچھو، سۄ چھےٚ طہارت۔ طہارت کیٛاہ سا گوٚو؟ طہارت گوٚو پاکیٖزگی۔ وۄنۍ کیٛاہ گژھِ پاک آسُن؟ مثلاً پَلو گژھن پاک آسٕنۍ، بدن گژھِ پاک آسُن، جسم گژھِ پاک آسُن۔ یِم سٲری چیٖز، یہِ پاکیٖزگی ہُنٛد سورُے مسلہٕ چھُ یِوان طہارتس منٛز۔ یا یِتھَے کٔنٮ۪تھ لباسِ نمازِ گُزار، مکانِ نمازِ گُزار، قبلہٕ وغیرہ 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 وغیرہ، یِم سٲری چھِ یِوان کَتھ منٛز؟ مقدماتِ نمازن منٛز۔ یِہٕنٛز پرٛٮ۪تھ کُنہِ أکِس دِمو أسۍ برونٛہہ کُن تۄہہِ تشریح۔ البتہ ییٚتٮ۪تھ چھِ اَسہِ فعلاً کَتھ کَرٕنۍ مقدماتِ نمازُک گۄڈٕنیُک یُس چھُ، سُہ چھُ طہارت۔ اَمِچ چھِ اَسہِ کَتھ کَرٕنۍ۔ کیٛاہ؟ طہارت ووٚن اَسہِ پاکیٖزگی۔ وۄنۍ چھُ یِہوٚے طہارت اَسہِ برونٛہہ کُن پَکناوُن۔ اَتھ طہارتَس چھُ واریاہ شاخ نیران۔ گوٚو، نمازِ خٲطرٕ اگر أکِس اِنسانَس تیار گژھُن چھُ، اَتھ خٲطرٕ گژھِ آسٕنۍ أمِس حتماً، ہم گژھٮ۪س آسٕنۍ طہارتِ باطنی، ہم گژھٮ۪س آسُن طہارتِ ظاہری۔ طہارتِ ظاہری یعنی پاک گژھِ آسُن بدن ہیٚرِ پٮ۪ٹھ بۄن تام۔ طہارتِ باطنی یِہوٚے وضوٗ یا غسل یا تیمم وغیرہ کرُن۔ گوٚو، نمازِ خٲطرٕ چھُ اَمیُک آسُن ضروٗری۔ تہٕ نمازِ خٲطرٕ یُس اَسہِ یہِ وضوٗ کرُن چھُ، اَمیُک بحث چھُ اَسہِ آز برونٛٹھ پکناوُن۔ أزیُک بحث کرو أسۍ شروٗع وۄنۍ نمازِ متعلق، یعنی طہارتُک بحث۔ خب، گوٚو، اَسہِ چھُ گۄڈٕنٮ۪تھ کَتھ، وضوٗ کیٛاہ سا گوٚو؟ وضوٗ گوٚو سُہ اعمال یُس أسۍ کانٛہہ تہِ واجبات انجام دِنہٕ خٲطرٕ انجام دِوان چھِ۔ یہاں تک کہ خُدی چھُنہٕ وضوٗ پانہٕ واجب کینٛہہ، بلکہِ وضوٗ چھُ کُنہِ علت سۭتۍ، وضوٗ چھُ کُنہِ وجہ سۭتۍ اَسہِ پٮ۪ٹھ واجب گژھان۔ مثال کے طور پر، شیراز صٲبَس چھےٚ نماز پَرٕنۍ، اَتھ خٲطرٕ چھُ أمِس وضوٗ کَرُن۔ شیراز صٲبَس چھُ قرآن پَرُن، اَتھ خٲطرٕ چھُ أمِس وضوٗ کَرُن۔ یِتھَے کٔنۍ باقٕے باقٕے کامہِ۔ وضوٗوَس منٛز کیٛاہ چھُ اَسہِ کَرُن؟ کَم چیٖز چھِ اَسہِ بجا اَنٕنۍ واجب؟ واریاہ چیٖز چھِ اَسہِ یِم زَن اَسہِ وضوٗوَس منٛز واجب چھِ بجا اَنٕنۍ۔ اما یِم سٲری چیٖز چھِ آمٕتۍ دۄن حِصَن منٛز تقسیٖم کرنہٕ۔ یا چھُ چھَلنَس منٛز، یا چھُ خٲلی مسح کرنَس منٛز۔ یعنی وضوٗوَس منٛز چھِ اَسہِ زٕ چیٖز، یا چھُ چھَلُن، نَتہٕ چھُ مسح کَرُن۔ خب، أسۍ کَرو نیت۔ وضوٗ أسۍ کَرو برائے اطاعت خدا قربتاً الی اللہ۔ وٕچھِو، زٕ نیت چھِ ہٮ۪کان کٔرِتھ۔ اِنسان چھِ اکثر اوقاتن گژھان نیتَس منٛز کیٛاہ؟ کنفیوٗجن، ہے، بہٕ کۄس نیت کَرٕ؟ زٕ نیت ہیٚکہِ اِنسان کٔرِتھ۔ یا وَنہِ اِنسان سیوٚد، وضوٗ بہٕ کَرٕ مےٚ پٮ۪ٹھ واجب قربتاً الی اللہ، وضوٗ بہٕ کَرٕ نمازِ ہِنٛدِ خٲطرٕ مےٚ پٮ۪ٹھ واجب قربتاً الی اللہ۔ یا وَنہِ ساروی کھۄتہٕ ایٖزی، سہل نیت یۄس اَسہِ نِش چھےٚ، وضوٗ بہٕ کَرٕ خۄداے سٕنٛدِ اطاعت خٲطرٕ قربتاً الی اللہ۔ ژےٚ یۄس کٲم پَتہٕ کَرٕنۍ چھے، ژٕ ہٮ۪کَکھ اَتھ پٮ۪ٹھ آرام سان انجام دِتھ۔ یہِ گٔے نیت۔ اَمہِ پَتہٕ چھِ زٕ چیٖز اَسہِ، یا چھُ چھَلُن، نَتہٕ چھُ مسح کَرُن۔ چھَلُن کیٛاہ چھُ اَسہِ؟ گۄڈٕنٮ۪تھ یُس اَسہِ ٲسَس آب ترٛاوُن چھُ، سُہ چھُ یِوان مُستحباتَن منٛز۔ تَمہِ پَتہٕ چھِ أسۍ نَستہِ ترٛاوان ترٛیٚیہِ لَٹہِ آب، سُہ تہِ چھُ یِوان مُستحباتَن منٛز۔ اَمہِ پَتہٕ چھِ واجب کٲم کیٛاہ؟ بُتھ چھَلُن، بٕتھِس آب ترٛاوُن۔ آب چھُ ترٛاوُن، یوٗتاہ آب ترٛایہِ اِنسان، سُہ چھُنہٕ مسلہٕ کِہیٖنۍ تہِ نہٕ۔ آ، کوٗشِش چھےٚ کَرٕنۍ، زیادٕ اِسراف گژھِ نہٕ گژھُن کِہیٖنۍ، اَمہِ موٗجوٗب گژھِ اِنسان آب کَم اِستعمال کَرُن، نَتہٕ چھُنہٕ اِشکال کِہیٖنۍ، سُہ یوٗتاہ آب ترٛایہِ تیوٗتاہ۔ ہاں، اَمہِ پَتہٕ چھُ پھَش۔ پھَش چھُ گۄڈٕنیُک پھَش واجب، دوٚیِم پھَش چھُ جٲیِز، ترٛیٚیِم پھَش چھُ حرام۔ یعنی اگر اِنسان گۄڈٕنیُک پھَش یُس دِوان چھُ، سُہ چھُ واجباتَن منٛز۔ وۄنۍ اگر دوٚیِم تہِ دی، تَتھ چھُنہٕ اِشکال کِہیٖنۍ، جٲیِز چھُ، ہیٚکہِ دوٚیِم پھَش دِتھ۔ وۄنۍ اگر ترٛیٚیِم پھَش دیُتُن، سُہ چھُ گژھان حرام۔ اَمہِ پَتہٕ چھُ اَسہِ نَرِ آب ترٛاوُن۔ نَرِ تہِ چھِ یِتھَے کٔنٮ۪تھ، کوتاہ آب ترٛاوو، اِشکال چھُنہٕ کِہیٖنۍ۔ بَس اِنسانَس چھِ دِقت، مےٚ گژھِ نہٕ آب اِسراف گژھُن کِہیٖنۍ، ضایع گژھِ نہٕ آب گژھُن کِہیٖنۍ۔ اَمہِ موٗجوٗب چھِ وَنان آب گژھِ کَم یُن اِستعمال کرنہٕ۔ اَمہِ پَتہٕ کَتہِ پٮ۪ٹھ؟ کھۄنہٕ وَٹ پٮ۪ٹھ تا ٹیٚنٛڈٮ۪ن تام چھَلُن چھُ واجب۔ اما دَپان کھۄنہٕ وَٹ ہیوٚر کم از کم اَکھ مۄٹھ، یہِ تہِ گژھِ یُن چھَلنہٕ۔ کیٛازِ؟ اگر مُستحبات چھَلو، اَمہِ سۭتۍ چھُ اِنسانَس یقیٖن گژھان وٲجبات آے چھَلنہٕ۔ خب، یِتھَے کٔنۍ پَتہٕ دوٚیِم چھِ نٔر تہِ۔ اَتھ تہِ چھِ اکثر اوقاتَن اِنسانَس گژھان اشتباہ، ہے، کۭتیٛاہ پھَش دِمو؟ پھَش چھُنہٕ مسلہٕ کِہیٖنۍ، ژٕ کۭتیٛاہ پھَش دِکھ، مُشکِل چھُنہٕ کِہیٖنۍ۔ البتہ پھَشَن منٛز چھُ خیال تھاوُن۔ بہٕ گٔژھٕس نہٕ یِتھ کٔنۍ ہیوٚر بۄن دیُن پھَش کِہیٖنۍ، بلکہِ پٮ۪ٹھَے چھُ والُن بۄن پھَش دِوان دِوان۔ اِنشاء اللہ یِم چیٖز کَرو أسۍ برٛونٛہہ کُنَتھ بیان، یِم چھِ وَنٕنۍ برٛونٛہہ کُنَتھ۔ تہٕ فعلاً یَتَس اوس یہِ ضِمنَن پیوٚو وَنُن کہِ پھَش گژھِ پٮ۪ٹھٕ یُن بۄن کُنَتھ دِنہٕ، بۄنہٕ گژھِ نہٕ ہیوٚر کھسُن پھَش۔ مثال کے طور پر اگر کٲنٛسہِ یِتھ کٔنٮ۪تھ کوٚر، أمۍ سُنٛد وضوٗ چھُ گژھان باطل۔ پَتہٕ اگر وٲج آسہِ اَتھَس منٛز، یا کٔڑ سۄ گۄڈَے نٮ۪بَر یا وضوٗ کران کران پھِر سۄ اورٕ یورٕ، تاکہِ تَتھ تَل تہِ واتہِ آب۔ مُستحبات چھِ یَپٲرۍ وغیرہ، یِمَن زالٮ۪ن وغیرہ منٛز تہِ چھُ آب واتناوُن۔ اَمہِ پَتہٕ چھُ کَلُک مسح کَرُن دٔچھنہِ اَتھٕ سۭتۍ یا کھوورِ اَتھٕ سۭتۍ۔ کھوورِ اَتھٕ سۭتۍ تہِ ہٮ۪کو کٔرِتھ، مُشکِل چھُنہٕ کِہیٖنۍ، مگر بہتر چھُ دٔچھنہِ اَتھٕ سۭتۍ مسح کَرُن۔ کَتھ چھِ کَلہٕ کِس ژوٗرمِس حِصَس، یُس أسۍ ژُرکھۄڈ پٮ۪ٹھ گٔنٛزراوان چھِ، یہِ چھُ یِوان اَکھ حِصہٕ ماننہٕ۔ اَکھ، زٕ تہٕ ترٛےٚ۔ سُہ چھُ تقریٖباً یِوان یہِ تال، یۄس پرٛٮ۪تھ کٲنٛسہِ اِنسانَس آسان چھِ، تقریٖباً چھِ اَتہِ پٮ۪ٹھ یِوان بۄن پَہمَتھ۔ خب، اَتھ ژوٗرمِس حِصَس چھِ اَسہِ مسح کَرُن۔ کَمہِ سۭتۍ؟ ژورو اونٛگجو سۭتۍ تہِ ہٮ۪کو کٔرِتھ، ترٛیٚیو اونٛگجو سۭتۍ تہِ ہٮ۪کو کٔرِتھ، دۄیو سۭتۍ تہِ ہٮ۪کو کٔرِتھ، اَکہِ سۭتۍ تہِ ہٮ۪کو کٔرِتھ۔ بہتر چھُ ژورو اونٛگجو سۭتۍ کَرُن۔ یا اگر وۄنۍ کٲنٛسہِ مَس آسہِ نہٕ کِہیٖنۍ، سُہ ہیٚکہِ پوٗرٕ اَتھٕ سۭتۍ تہِ کٔرِتھ۔ خب، اَتھ مسحَس تہِ چھُ اَکھ چیٖز اَسہِ خیال تھاوُن، یہِ مسح تہِ گژھِ پٮ۪ٹھَے وَسُن بۄن کُنَتھ۔ اَتھ تہِ اگر اِنسانَن یِتھ کٔنٮ۪تھ کوٚر، أمۍ سُنٛد مسح تہِ چھُ باطل گژھان۔ بہتر چھُ کہِ مسح گژھِ پٮ۪ٹھ وَسُن بۄن کُنَتھ، بۄنہٕ کھسہِ نہٕ ہیوٚر کھسُن کِہیٖنۍ تہِ۔ اَمہِ پَتہٕ چھُ کھۄرَس مسح کَرُن۔ یہِ چھُنہٕ واجب کِہیٖنۍ، دٔچھنہِ اَتھٕ سۭتۍ دٔچھنِس کھۄرَس تہٕ کھوورِ اَتھٕ سۭتۍ کھوورِس کھۄرَس، یہِ چھُنہٕ ضروٗری کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ ہٮ۪کو دٔچھنہِ اَتھٕ سۭتۍ کھوورِس تہِ کٔرِتھ، مُشکِل چھُنہٕ کِہیٖنۍ، مگر بہتر چھُ أسۍ کَرو دٔچھنہِ اَتھٕ سۭتۍ دٔچھنِس کھۄرَس تہٕ کھوورِ اَتھٕ سۭتۍ کھوورِس کھۄرَس مسح۔ یہِ اوس وضوٗ اَسہِ نِش، اِنشاء اللہ۔ برٛونٛہہ کُن تہِ چھِ اَتھ واریاہ کینٛہہ چیٖز یِم اَسہِ تۄہہِ عزیٖزَن برٛونٛہہ کُنَتھ واتناوٕنۍ چھِ۔ مِلو بیٚیہِ أکِس نٔیِس پروگرامَس منٛز، تیٖتِس کالَس تۄہہِ سارنٕے عزیٖزَن خۄدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.